جنٛگلی وایٹ بِیَر، تُہۍ ہیٚکِو وٕچھِتھ دوستو، ہُہ کیٛاہ، ہُہ کیٛاہ۔ بارہمولہ، سوپور، بانڈی پورہ، یَپٲرۍ چھِ کُپوارہ۔ یَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان شَلَف، کشمیٖرٕچ پیشان دٲن۔ سیٖکرِٹ جاے، ڈِسٹرکٹ بارہمولہ، ڈِسٹرکٹ کُپوارہ، ڈِسٹرکٹ بانڈی پورہ۔ میرے کو تھوڑا لو ہو گیا۔ میرے کو تھوڑا لو ہو گیا۔ اگر بہٕ ژےٚ وَنَے بَتہٕ کھیوٚتھا، اَتھ کِتھ پٲٹھۍ کَرو أسۍ ٹرٛانسلیٹ پہاڑی منٛز؟ یہِ چھِ اَکھ جٔڑی بوٗٹی یَتھ زَن أسۍ کشمیٖری پٲٹھۍ چھِ وَنان ٹِٹھٕ وَن۔ تِم نفر چھِ یِوان یور، یِمَن جِگر یَپٲرۍ چھِ کینٛہہ مکان تہِ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسَن سٲری ٹھیٖک۔ بہٕ اوسُس راتھ آمُت لولاب ویلی، تو اَسہِ گوٚو ییٚتہِ پلان، ییٚتہِ چھِ اَکھ جاے یُس زَن واریاہ فیمس چھِ، سُہ چھِنہٕ یِتھ پٲٹھۍ کٲنٛسی پَے۔ تو جِگر وَنہِ تَتھ بارَس منٛز پانَے۔ جِگر، ژےٚ کیٛاہ چھُے ناو؟ قیصر احمد خان۔ قیصر احمد خان۔ تَتھ جایہِ کیٛاہ چھُ ناو؟ ترٛےٚمُکھ۔ ترٛےٚمُکھ۔ جی۔ تَپٲرۍ کیٛاہ ہٮ۪کو أسۍ وٕچھِتھ؟ بانڈی پورہ، سوپور، بیٚیہِ لولاب۔ لولاب، کُپوارہ۔ آ، کُپوارہ۔ ترٛےٚ ڈِسٹرکٹ ہٮ۪کو أسۍ وٕچھِتھ، بانڈی پورہ، سوپور، یعنی بارہمولہ ڈِسٹرکٹ۔ آ۔ بیٚیہِ وَلور تہِ اوس نا ژٕ وَنان، یَتھ چھِ یِوان مۄغلو، مۄغلو۔ مۄغلو، سُہ کیٛاہ گوٚو مطلب؟ گام اکھ۔ بانڈی پورہ تہِ ہٮ۪کو أسۍ یَپٲرۍ وٕچھِتھ، سوپور تہِ۔ فِلحال چھِ أسۍ ییٚتی، وٕنکیٚنَس ٲسۍ أسۍ لولاب، تو مےٚ سۭتۍ چھِ بیٚیہِ اَکھ زٕ برادر، زین بھائی، عمیر بھائی۔ تو نیرو أسۍ، کَرو آزُک وِلاگ سٹارٹ۔ ییٚتہِ درٛاے أسۍ دوستو، اَسہِ چھُ ہوٚتھ کوہَس کھسُن، یعنی پیدل چھِ اَسہِ گژھُن۔ تو قیصر بھائی، اَسہِ کوٗتاہ ٹایم لَگہِ پیدل؟ 1.5 گھنٹہٕ۔ 1.5 گھنٹہٕ لَگہِ اَسہِ پیدل۔ اہن حظ۔ کیبل، یہ کہاں لینی ہے یہ کیبل؟ بانڈی پورہ، ڈِسٹرکٹ بانڈی پورہ۔ تو تُہۍ ہیٚکِو دوستو وٕچھِتھ، لولاب پٮ۪ٹھ، ڈِسٹرکٹ کُپوارِ پٮ۪ٹھ چھِ یِوان یہِ ڈِسٹرکٹ بانڈی پورہ یَپٲرۍ جنٛگلہٕ مٔنٛزۍ۔ تو کتنا ٹایم لگے گا اس کو بھائی؟ اس کو 5-6 مہینے۔ 5-6 مہینے لگے۔ حالت گٔے پوٗرٕ خراب۔ یِم چھِ ییٚتہِ بِچٲرۍ پَلوَے کٔڑِتھ۔ تو یہِ بوے ہیٚکِو تُہۍ وٕچھِتھ، یہِ تہِ چھِ ختم۔ بیٛاکھ چھِ پَتھ، یہِ چھِنہٕ ہٮ۪کان ہیوٚر کھٔسِتھٕے۔ تو تُہۍ ہیٚکِو وٕچھِتھ، أسۍ کَپٲرۍ چھِ کھسان وٕنکیٚنَس جنٛگلہٕ مٔنٛزۍ۔ اوہ، اوہ، ختم ہا گٔے، ختم۔ تو لوکیشن ہیٚکِو تُہۍ وٕچھِتھ، کَتھ لوکیشنہِ پٮ۪ٹھ وٲتۍ۔ یِم چھِ وَنان، أسۍ کھٮ۪مو بَتہٕ، اَسہِ چھُ بَتہٕ تہِ اوٚنمُت سۭتۍ۔ تو بَتہٕ کھٮ۪مو أسۍ ہیٚرِ کِنۍ، ییٚتٮ۪تھ کھٮ۪مو نہٕ أسۍ بَتہٕ کِہیٖنۍ، ییٚتہِ گژھِ تھوڑا مُشکِل۔ تو فِلحال چھِ أسۍ یَپٲرۍ کھسُن وۄنۍ ہیوٚر۔ تُہۍ ہیٚکِو وٕچھِتھ، روڈ کیٛاہ چھِ یَپٲرۍ۔ پٔکِو۔ ترٛیش لٔج اَسہِ واریاہ۔ تو أسۍ وٲتۍ یَتھ لوکیشنہِ پٮ۪ٹھ جنٛگلَس منٛز، ترٛیش چھِنہٕ کُنی۔ تو ییٚتٮ۪تھ آیہِ اَسہِ اَکھ نٲلۍ اَتھِ، تُہۍ ہیٚکِو وٕچھِتھ، اَتھ منٛز چھِ تھوڑا تھوڑا آب۔ تو اَتھ آسہِ کانٛہہ پویِنٛٹ ہیٚرِ۔ تو فِلحال کھسو أسۍ ہیوٚر کُن، کَرو اَمیُک پویِنٛٹ، چٮ۪مو ترٛیش کُنہِ جایہِ۔ تو فاینٔلی اَسہِ مِلیو یہِ پویِنٛٹ، یعنی ترٛیش ہٮ۪کو أسۍ ییٚتٮ۪تھ کٔڑِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ ترٛیش۔ تو ترٛیش بَنے اَسہِ، وۄنۍ چٮ۪مو أسۍ ییٚتی ترٛیش۔ تو تُہۍ ہیٚکِو وٕچھِتھ ترٛیشہِ باپَتھ کیٛاہ چھُ پٮ۪وان کَرُن اِنسانَس۔ اَسہِ چھِنہٕ ترٛیش کَران گَرِ قدر کینٛہہ۔ وٕنہِ لَگہِ اَسہِ ہیوٚتام واریاہ ٹایم، تو بۄچھِ لٔج زبردست۔ اَسہِ کٔر اَکھ لوکیشن ییٚتٮ۪تھ سِلیکٹ، أسۍ کھٮ۪مو ییٚتی بَتہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، بَتہٕ چھِ اَسہِ سۭتۍ اوٚنمُت۔ تو بَتہٕ کھٮ۪مو أسۍ ییٚتی، پَتہٕ نیرو أسۍ برٛونٛہہ کُن۔ قیصر بھائی، جی۔ ژٕ کیٛاہ چھُکھ وَنان؟ میں تھک گیا یار، میں کیا بولوں؟ اچھا، یہِ چھُ وَنان، بہٕ چھُس تھوٚکمُت یار۔ نَتہٕ چھِ اَسہِ گایڈَر یِہوٚے، گایڈَر گوٚو ختم یار برٛونٛہَے۔ تو وِو ہیٚکِو تُہۍ وٕچھِتھ یَپٲرۍ، سکوٗن چھُ الگٕے میلان یِمَن جایَن۔ تو یَپٲرۍ ہیٚکہِ نہٕ عام نفر یِتھ کینٛہہ۔ ابھی ہم چڑھ رہے ہیں اس طرح کی لوکیشن پہ، تو دو بندے نیچے ہیں، آپ دیکھ سکتے ہو، وہ بھی ابھی آ رہے ہیں۔ فِلحال یَپٲرۍ کھسُن، لوکیشن آیہِ اَسہِ تھوڑا اَتھِ، تُہۍ ہیٚکِو وٕچھِتھ ہُتھ کوہَس پٮ۪ٹھ چھِ اَسہِ گژھُن، وٕنہِ لَگہِ اَسہِ اوٚتَتھ تام ٹایم۔ تو یہِ چھِ اَکھ جٔڑی بوٗٹی یَتھ زَن أسۍ کشمیٖری پٲٹھۍ چھِ وَنان ٹِٹھٕ وَن۔ تو گایز، فاینٔلی وٲتۍ أسۍ تَتھ لوکیشنہِ پٮ۪ٹھ، یعنی ییٚتہِ سورُے ڈِسٹرکٹ کُپوارہ چھِ یِوان اَتھِ، ڈِسٹرکٹ بارہمولہ یعنی سوپور، بیٚیہِ ڈِسٹرکٹ بانڈی پورہ۔ تو تۄہہِ ہاوو بہٕ بیک وِو۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ وِو کیٛاہ چھِ، یہِ چھِ سورُے ڈِسٹرکٹ کُپوارہ۔ بہٕ کَرٕ تھوڑا زوٗمِنٛگ تہِ، تُہۍ ہیٚکِو وٕچھِتھ ڈِسٹرکٹ کُپوارہ چھِ یہِ سورُے یَپٲرۍ۔ لولاب ویلی۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ ڈِسٹرکٹ بارہمولہ یعنی سوپور، یَپٲرۍ چھِ یِوان ڈِسٹرکٹ بانڈی پورہ، وَلُر لیک ہیٚکِو تُہۍ وٕچھِتھ۔ بہٕ کَرٕ تھوڑا زوٗمِنٛگ تہِ۔ بارہمولہ، سوپور، بانڈی پورہ، یَپٲرۍ چھِ کُپوارہ۔ یَپٲرۍ چھِ کینٛہہ مکان تہِ، یعنی ییٚتہِ چھِ کینٛہہ لُکھ تہِ روزان، تُہۍ ہیٚکِو وٕچھِتھ۔ وِو کیٛاہ چھِ یَپٲرۍ، ییٚتہِ چھِ بٔستی تہِ کینٛہہ۔ تو یَپٲرۍ تہِ ہاوو بہٕ تۄہہِ تھوڑا وِو۔ ڈِسٹرکٹ کُپوارہ چھِ یَپٲرۍ سورُے، تُہۍ ہیٚکِو وٕچھِتھ۔ تو أنٛدرِم سایڈ ہیٚکِو تُہۍ نِمُک وٕچھِتھ، شاید نِمَن چاروٲے وغیرہ۔ اگر أسۍ یَپٲرۍ گژھو پَکان پَکان، اَسہِ لَگہِ خٲلی بانڈی پورہ تام 1 گھنٹہٕ کم سے کم۔ یَپٲرۍ اگر أسۍ گژھو سوپور، سوپور لَگہِ اَسہِ کم سے کم 1.5 گھنٹہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، بہٕ کَرٕ تھوڑا زوٗمِنٛگ تہِ۔ ڈِسٹرکٹ بارہمولہ یعنی سوپور، یَپٲرۍ گوٚو بنڈپوٗر، أسۍ گٔیے بنڈپوٗر، تَتہِ کٔر گنڈٕ ژوٗر۔ تو یَپٲرۍ چھِ ڈِسٹرکٹ کُپوارہ یِوان۔ یہِ برادر چھِ کَران پہاڑی لینٛگویج تھوڑا، أمِس چھِ تَگان پہاڑی لینٛگویج۔ اگر بہٕ ژےٚ وَنَے بَتہٕ کھیوٚتھا، اَتھ کِتھ پٲٹھۍ کَرو أسۍ ٹرٛانسلیٹ پہاڑی منٛز؟ بَتہٕ کھادا۔ بَتہٕ کھاتا، بَتہٕ کھاتا۔ وۄنۍ زَن وَنَے بہٕ ژےٚ یار، مےٚ چھُ چون لَو گوٚمُت، اَتھ کِتھ پٲٹھۍ وَنو أسۍ پہاڑی منٛز؟ میرے کو تھوڑا لو ہو گیا۔ میرے کو تھوڑا لو ہو گیا۔ ہاں، مجھے آپ کے ساتھ لو ہو گیا۔ بہٕ کیٛاہ وَنَے واپَس یورٕ پہاڑی منٛز؟ میرے کو لو ہو گیا۔ بہٕ کیٛاہ وَنَے واپَس؟ I love you too. To love to me. ژٕ لوٚگُکھ زیادٕ یار، آوُٹ آف کنٹرول گژھنہِ۔ تو یہِ وَن ژٕ مےٚ یار، مےٚ چھِ گژھُن سپوز ڈِسٹرکٹ سرینگر، اَتھ کیٛاہ وَنو پہاڑی منٛز؟ سرینگر جانا ہے۔ سرینگر جانا ہے۔ جانا ہے یا جانا ہے؟ جانا ہے۔ اگر میں آپ کو بولوں آپ نے شادی کی ہے؟ بیاہ کیتا دے۔ بیاہ کیتا دے؟ بیاہ کیتا دے۔ بیاہ کیتا دے۔ وۄنۍ زَن وَنَے بہٕ ژےٚ پہاڑی پٲٹھۍ، نِماز چھُکھا پَران؟ بہٕ کِتھ پٲٹھۍ وَنَے ژےٚ؟ نماز پڑھی؟ نماز پڑھی۔ بہٕ کیٛاہ وَنَے؟ ہاں، پڑھی نماز۔ یَتھ جایہِ ہٕنٛدِس بارَس منٛز چھُنہٕ وٕنہِ کٲنٛسہِ پَتہ۔ یہِ کٔر آز فٔسٹ ٹایم اَسہِ ایٚکٕسپلور۔ تو یہِ چھُ اَکہِ حساب secret road, district Baramulla, district Kupwara, district بانڈی پورہ۔ او، یہِ چھُ واریاہ مُشُک یِوان، کشمیٖرٕچ پہچان دٲن۔ تُہۍ ہیٚکِو وٕچھِتھ۔ ابھی ہم کچھ اس طرح کے گھر میں ہیں۔ یَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان شَلَف۔ تو شَلَف کِتھ چھِ یَتَتھ بَنٲیِتھ؟ تو ہُہ ہیٚکِو تُہۍ وٕچھِتھ دٲن کیٛاہ چھِ بَنٲیِتھ۔ یہِ چھِ سانہِ کشمیٖرٕچ پہچان۔ اگر یور چھِ یَژھان کانٛہہ یُن، مےٚ چھِنہٕ یِم جایہِ ہُنٛد ناوَے گژھان مٔشِتھ۔ یَتھ کیٛاہ چھُ جگہ ناو؟ ترٛیٚمُکھ؟ ترٛیٚمُکھ لولاب۔ یُس یور یژھِ یُن، تٔمِس گژھِ ضروٗری پٔرمِشن آسٕنۍ، یعنی آرمی نِش چھِ گۄڈٕنٮ۪تھ پٔرمِشن اَنٕنۍ۔ تو اَسہِ تہِ أنۍ گۄڈٕنٮ۪تھ پٔرمِشن۔ تو یِتھ پٲٹھۍ ہیٚکِو نہٕ تُہۍ یور یِتھ کینٛہہ، تھوڑا چھُ وق گژھان، پٔرمِشن سۭتۍ چھِ اَسہِ روزان سیف۔ یَتھ جایہِ ہیٚکِو تُہۍ نایٹ کیمپِنٛگ تہِ کٔرِتھ، ییٚلہِ پٔرمِشن آسہِ، تیٚلہِ ہیٚکِو تُہۍ یَتھ جایہِ نایٹ کیمپِنٛگ تہِ کٔرِتھ۔ باقی آزُک وِلاگ گوٚو یُتُے، وۄنۍ نیرو أسۍ گَرٕ۔ یورٕ یِس لَگہِ اَسہِ کَمٕے ٹایم، کیٛازِکہِ یورٕ یِس چھُ وَسُن، اورٕ یِس اوس کھَسُن، کھَسٲنِس لٔگۍ اَسہِ تقریٖباً 2 گھنٹہٕ لٔگۍ اَسہِ۔ تو وۄنۍ نیرو أسۍ واپَس۔ باقی مےٚ چھُ اُمید تۄہہِ آسیو آزُک وِلاگ پَسنٛد آمُت۔ اگر وِلاگ پَسنٛد آسیو آمُت، فیس بُک پیج چھُ کَرُن فالو، یوٗٹیوٗب چَنَل چھِ کَرٕنۍ سَبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت۔ خدا حافظ۔